تٔتھۍ چھِنا سُے کوٚرُے نہٕ ژےٚ اَسہِ پرٛموٹ سُے کوٚرُے ژےٚ اَسہِ پرٛموٹ تَتھ ہیٚکیٛاہ 10,000 فالوَر گژھن وٲلۍ کَرِ پرٛابلِم سُہ میٖڈیا وول کیٛاہ کَرِ ژےٚ پرٛابلِم بہٕ چھُ کِفایت جعفری ییٚلہِ کِفایت جعفری مَرِ تیٚلہِ بوز واتہِ ژےٚ پٮ۪ٹھ وٲرۍ مہ ہے ٹٮ۪نشَن تٔمِس لیوکھ جواب تٔمِس دیُت مےٚ جواب ٲدۍ ویٖڈیووَس منٛز دوٚپمَس بیٚہہ گَرِ کیٛاہ چھُ کَران یِم شُرۍ گی ییٖتِس کالَس کِفایت جعفری زِنٛدٕ چھِ ژٕ مہ ہے ٹٮ۪نشَن یُس تہِ اَکھ مُسلمان یَتھ ویٖڈیووَس وٕچھِ سُہ سَمجھنٕچ کوٗشِش کَرِ کہِ شیطان اِبلیٖس کوتاہ عبادت کٔر تٔمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ اَکھ اَصٕل مخلوٗق اَکھ اوس اللہ تعالیٰ سُنٛد مگر لاسٹَس تٔمِس ژٲنٛگِج نٲلۍ وۄنۍ تُہۍ کیٛازِ کِفایت جعفری کیٛازِ چھِ یہِ کَتھ وَنان وٕچھِو بہٕ وَنہٕ تۄہہِ اگر اَکھ نَفر اَکھ چھُ دعوا کَران کہِ بہٕ ہَسا چھُس واریاہ زیادٕ اٮ۪جُکیشَن چھےٚ مےٚ نِش مگر أکِس اِنسان سُنٛد دِل چھُنہٕ سُہ ہٮ۪کان زیٖنِتھ کِہیٖنۍ سۄ اٮ۪جُکیشَن کَتھ لٔج سۄے غلطی کٔر تٔمۍ اِبلیٖسَن تہِ کیٛازِکہِ تٔمۍ کٔر نہٕ حضرت آدمَس تَمہِ ساتَن سجدٕ کینٛہہ ییٚمہِ ساتَن اللہ تعالیٰ ہَن دُنیاہَس منٛز اِنسان اوٚن دوٚپُن بہٕ چھُس نارُک بَنیومُت بہٕ کیٛازِ کَرٕ مےٚ تہِ سجدٕ یِہٕے غلطی چھِ وٕنکٮ۪س سُہ اٮ۪جُکیشنَل کَنٹٮ۪نٛٹ کِرٛیٹَر پنٛنِس پانَس وَنَن وول کَران یُس أکِس یوٗتھَس أکِس لۄکٹِس نوجوانَس غۄلابَس چھُ جِناب محترمو ڈِماٹِویٹ کَران تہٕ تھرٛٮ۪ڈ کَران وۄنۍ ؤنِو تُہۍ کیٛازِ ژےٚ نِش کُس اٮ۪وِڈٮ۪نٕس چھُ بہٕ چَلاو تۄہہِ نِش کال رِکاڈِنٛگ تُہۍ وٕچھِو یُس تۄہہِ مومِن وٕلاگٕس آسیو اَتھ پٮ۪ٹھ وایرَل وٕچھمُت تُہۍ وٕچھِو سُہ اوس مےٚ کال کَران تٔمۍ سٕنٛز آہُزٲری وٕچھِو تُہۍ پَتہٕ ؤنِو تُہۍ مےٚ لعنت وَسا یِمَن سوشَل میٖڈیا پَلیٹفارمَن یِمہٕ پنٛنِس فالووَرَن استعمال کَرَن اَمہِ خٲطرٕ کہِ کُنہِ علاقُک ناو ہٮ۪تھ یا کٲنٛسہِ أکِس نَفرٕ سُنٛد ناو ہٮ۪تھ بدنام کَرَن تٔمِس کُس تانۍ نَفر چھُم درٛامُت کُس تانۍ وَنہِ ہے بہٕ ہَسا چھُس ہے اٮ۪جُکیشنَل پٔرسَن ہے یارٕ میٛانہِ اٮ۪جُکیشَن تھاو گَرِ گۄڈٕ وٕچھ کٲنٛسہِ ہُنٛد دِل کِتھ کٔنۍ چھُ یِوان زیننہٕ اخلاق کَتھ چیٖزَس چھِ وَنان پَتہٕ لاگ ژٕ اٮ۪جُکیشَن تہٕ صحف پَتہٕ سا یہِ باقٕے دٔلیٖل وَننہِ مےٚ مامِن وٕلاگٕنۍ کال رِکاڈِنٛگ کَرٕ بہٕ تۄہہِ برونٛہہ شو تُہۍ وٕچھِو سُہ کٕمَن حالتَن منٛز اوس مےٚ وٕنکٮ۪س فون کَران کیٛاہ جواب دِیِو پَگاہ خۄدایَس أسۍ چھِنا مُسلمان وٕچھِو گۄڈٕ کال رِکاڈِنٛگ ووٚنمُت کَتھ منٛز چھُنہٕ ووٚنمُت فیس بُکَس پٮ۪ٹھ ژٕ کیازِ چھُکھ تٔمِس کھۄژان تَتھ کیاہ ناو کیاہ تٔمِس اَن پَڑھ ویٖڈیو وول چھِ یِوان یِم ہَسا دِوان یِتھ پٲٹھۍ بَیان پَتہٕ ہَسا کھاناوان بَچَن تٲلیٖم ہَسا گٔے خراب کِتھ کٔنۍ گٔے خراب تٔمِس بَنو مےٚ ویٖڈیو واپَس تٔمِس بَنو مےٚ ٲدۍ ویٖڈیو واپَس تٔمِس ووٚن مےٚ تَتھ منٛز جواب اچھا ٹھیٖک چھُ آ تُہۍ مہٕ ہیٚیِو تَمِچ ٹٮ۪نشَن تُہۍ مہٕ ہیٚیِو تَمِچ ٹٮ۪نشَن کِہیٖنۍ تہِ اللہ تعالیٰ دِیَکھ سزا یُس کٲنٛسہِ اِنسانَس جِناب محترمو تنٛگ کَرِ نہ اللہ تعالیٰ دِیَکھ سزا اللہ تعالیٰ کَرٮ۪کھ روزِ معاشرَس منٛز جِناب محترم رُسوا کِہیٖنۍ تہِ کوٚت مومِن کوٚت گوٚو کَسا یوٗرۍ دِم یُس مےٚ ژےٚ ٲدۍ فوٹوگراف ترٛومَے نا اہن حظ سُہ مومِن وٕلاگٕز چھِ نا ژےٚ تَتھ سُے سُے پیج چھِ ژےٚ تَتھ گٔے 10,000 ژےٚ کیٛاہ تَیار 10,000 گژھنَس اہن حظ ژےٚ آیہِ مےٚ کَتھ سَمٕج اہن حظ تَوَے کوٚرمَے فون ٲدۍ کَرے مےٚ تَوَے وَٹسایپ تہِ مےٚ جِناب محترمو دَپیومَے یہِ وٕچھ یِہوٚے نمبر یِہوٚے پیج پیج یہِ بیٚکہِ سُنٛد پیج آسہِ ژےٚ چھِنا فیک آی ڈی واریاہ بَنیمژٕ وۄنۍ چھُنا تھوڑا مےٚ کَر بَدل کٲنٛسہِ ہِنٛدۍ وَٹسایپ پٮ۪ٹھ مَسیج اَتہِ اَتہِ کُس چھُ بیٚیہِ مےٚ کٔرۍ زِ وَٹسایپَس پٮ۪ٹھ مَسیج جِناب محترمو بہٕ ما چٲنۍ اَصلی آی ڈی لگان پَیی ژٕ کۄس آی ڈی چھُکھ چَلاوان اَتہِ چھِ آی ڈی بَلایا نیران وٕنہِ نہٕ کٕہٕنۍ ویٖڈیو ما
تو چھنا کورنی تے اس پروموٹ سوئی کورنی تے اس پروموٹ تاتھے کے 10,000 فالوور گسن وڈ ادا ہمان کے پرابلم سمیڈیا ول یہ سمیڈیا ول کیا کرتا پرابلم بوچھی کفایت جعفری یل کفایت جعفری مار تیل بوز بات تے پٹ وڈ مائی اٹینشن تمیت لو کتا جواب تمیس دت میں جواب اج ویڈیو وس متن دمس بیا گھر کیا چھو کران یم شورگی یہ کالس کفایت جعفری زندہ چھ تمہیں اٹینشن ادا کینسل